مذہبی رویہ کہِ وجہ کِنۍ چھِو تُہۍ دوٚیمٮ۪ن ہٕنٛز کٲم وٕچھِتھ سونٛچان زِ تُہۍ چھِو تِمن گۄناہ گارن ہٕنٛدِ کھۄتہٕ بہتر۔ لوٗکا مُطٲبِق، ہے خۄداے، چانہِ لفظ خٲطرٕ چھِ أسۍ چانہِ سٮ۪ٹھاہ شُکر گُزار، خۄدا۔ ہے خۄداے، میٲنۍ دُعا چھِ یہِ زِ ژٕ کر آزاد، یُتھ أسۍ آزاد روزو۔ اگر کٲنٛسہِ خراب رویہ چھُ، تٔمِس سُہ کر ٹھیٖک، تہٕ ییٚمِس نہٕ خراب رویہ چھُ، سُہ تھاوُن تَمہِ نِش دوٗر۔ عیٖسیٰ سٕنٛدِ خٲطرٕ، آمیٖن۔ آمیٖن۔ وۄنۍ پَرو أسۍ لوٗکا 15، اکھ لفظ۔ اکھ گۄناہ گار اوس یِوان عیٖسیٰ ہَس نِش، تَس نِش کینٛہہ بوزنہٕ خٲطرٕ۔ یہِ وٕچھِتھ ہیوٚت فریٖسیو تہٕ مذہبی اِنسانو پانہٕ ؤنۍ اکھ أکِس وَنُن، "یہِ چھُ گۄناہ گارن سۭتۍ وۄتھان بیٚہان، بیٚیہِ چھُ تِمن سۭتۍ کھٮ۪وان چٮ۪وان تہِ۔" عیٖسیٰ اوس گۄناہ گارن خٲطرٕ آمُت، سُہ چھُ سانہِ روٗحُک حکیٖم، تہٕ سُہ اوس بٮ۪مار تہٕ روٗزِتھ مندن ہٕنٛدٮ۪ن خٲطرٕ آمُت، مگر مذہبی لوٗکھ ٲسۍ گۄناہ گارن عیٖسیٰ ہَس نِش دوٗر تھاوان، کیٛازِکہِ تِم ٲسۍ بقایا لوٗکن بہتر سمجھان، اَوٕ کِنۍ ٲسۍ نہٕ تِم ضروٗرت مندن مدد کرنٕچ کوٗشش تہِ کران۔ مےٚ چھُ یہِ معلوٗم زِ تُہۍ چھِوا پال سکیلون زانان کِنہٕ نہ؟ سُہ چھُ انگلینڈ منٛزٕ تہٕ سُہ چھُ کینٛہہ عجیٖب قٕصہٕ بوزناوان۔ سُہ چھُ یِتھ بوزناوان زِ سُہ اوس خۄشک یِہوٚے موٗدمُت ہیوٗ اِنسان۔ مگر تٔمۍ بنیو اکھ چرچ تیُتھ زبر زِ وۄنۍ چھِ لچھِ بٔدۍ لوٗکھ تور مدد کرنہِ یِوان تہٕ سُہ تہِ چھُ لچھِ بٔدٮ۪ن لوٗکن مدد کران۔ أسۍ چھِ زندگی ضروٗرت تہٕ أسۍ چھِ بہتر زندگی خٲطرٕ دُعا تہِ کران، مگر أسۍ چھِنہٕ اصل پٲٹھۍ یہِ یژھان، کیٛازِکہِ اگر یہِ سپُد، تیٚلہِ یِم لوٗکھ ٹھیٖک چھِنہٕ، تِم تہِ گژھن ٹھیٖک تہٕ یِتھ پٲٹھۍ ننہِ سارنٕے سٲنۍ اصلیت۔ از کل چھِ کینٛہہ تِتھۍ لوٗکھ یِم زن بے ڈنٛگہٕ پلو لاگان چھِ۔ تِہُنٛد ورتاو تہٕ تِہُنٛد بولنُک طریٖقہٕ تہِ چھُنہٕ آسان، تِم چھِنہٕ شاید اتھ لایق تہِ آسان زِ تِمن باسہِ اَسہِ شریٖف لوٗکن ہُنٛد ورتاو جان، مگر تمہِ پتہٕ تہِ چھُ عیٖسیٰ تِمن لول بران تہٕ سُہ چھُ یژھان زِ أسۍ گژھو چرچس منٛز یِتھٮ۪ن لوٗکن یزت کرٕنۍ تہٕ أسۍ گژھو تِمن تِژھن جاین بیٚہناوٕنۍ یِم تِہنٛدِ خٲطرٕ مخصوٗص چھِ، بلکہِ گژھو اکھ أکِس تِمن پانس نِش بیٚہناوٕنۍ۔ یِتھ پٲٹھۍ مےٚ آز صُبحس ووٚن گۄڈٕنِچ مجلِس منٛز، مسیحس منٛز چھِ سٲری برابر۔ أسۍ چھِ یہِ کتھ سمجھِنۍ زِ مسیح آسنہٕ کِنۍ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ نِش کانٛہہ وۄمید تھٲوِتھ۔ عیٖسیٰ ہن تھٲو نہٕ کٲنٛسہِ نِش وۄمید، سُہ اوس سارنٕے شٲمِل کران تہٕ أسۍ تہِ چھِ سٲری شٲمِل کرٕنۍ۔ اتھ چھُنہٕ کانٛہہ وجہ زِ أمیٖر گژھن غریٖبن نِش دوٗر روزٕنۍ، انہٕرۍ گژھن خانٛدر کٔرمٕتٮ۪ن نِش دوٗر روزٕنۍ۔ بے شک گژھن سٲری اکھ أکِس سۭتۍ روزٕنۍ، کیٛازِکہِ مسیحس منٛز چھِ أسۍ سٲری کُنی، نہ مرد تہٕ نہ زنانہٕ، نہ یہوٗدۍ تہٕ نہ یوٗنٲنۍ، نہ غلام تہٕ نہ آزاد۔ اَسہِ چھُ برٛونٛہہ کُن پٔکِتھ یہِ زانُن زِ أسۍ نہ چھِ یہِ تھدِ درجٕکۍ، نہ اوسط درجٕکۍ، نہ چھِ ؤسِتھ درجٕکۍ۔ پزر چھُ یہِ زِ أسۍ لَوو نہٕ خۄدایَس ورٲے کِہیٖنۍ تہٕ أسۍ چھِ یہِ تہِ خۄدایَس منٛز۔ پول چھُ عجیٖب عجیٖب قٕسمٕچ کَتھٕ تہٕ عجیٖب عجیٖب کَتھٕ بوزناوان۔ تِمو منٛز یۄس اکھ مےٚ ٹھیٖک پٲٹھۍ یاد چھِ، سۄ چھِ یہِ زِ سُہ اوس أکِس تِژھِ زنانہِ چرچس منٛز ہٮ۪تھ آمُت۔ تس اوس پننہِ شخصیت ہٕنٛز پہچان کمی، کیازِکہِ تٔمۍ اوس سٮ۪ٹھاہ وقت سڑکن پٮ۪ٹھ گُزورمُت، تس ٲسۍ جسمس پٮ۪ٹھ ٹیٹوز بٔنِتھ۔ تہٕ تس اوس نہٕ زبان تہِ ٹھیٖک پٲٹھۍ تگان، تس اوس نہٕ کانٛہہ تہذیٖب تہِ۔ کیازِکہِ تس اوس نہٕ خۄداے سُنٛد بجرُک کٕہٕنۍ پاے پتہ۔ اکہِ دۄہ ییٚلہِ سۄ عبادت ٲس کران، تمہِ ساتہٕ کٔر خۄداے سٕنٛدِ طاقتن یِژھ کٲم۔ پٔزۍ پٲٹھۍ، تٔمِس ٲسۍ سڑکن پٮ۪ٹھ گُزورمُت پنُن پان، تس ٲسۍ جسمس پٮ۪ٹھ ٹیٹوز بٔنِتھ، تس ٲس نہٕ زبان تہِ ٹھیٖک پٲٹھۍ تگان، تس اوس نہٕ کانٛہہ تہذیٖب تہِ، کیازِ تس اوس نہٕ خۄداے سُنٛد بجرُک کِہیٖنۍ پتہ۔ اکہِ دۄہ ییٚلہِ سۄ عبادت ٲس کران، تمہِ ساتہٕ کٔر خۄداے سٕنٛدِ طاقتن یِژھ کٲم زِ تتہِ آیہِ کینٛہہ لوٗکھ بُتھِ کِنۍ پتھر لاینہٕ۔ تتہِ دِژ اچانک کرٛکھ، ہُتٮ۪ن کیٛاہ چھُنا کرٛکھ چھنا ہِش خٲر؟ تتٮ۪تھ کھوٗژ سٲری لوٗکھ، سٲری لوٗکھ کھوٗژ تتٮ۪تھ۔ تتٮ۪تھ کھوٗژ پٔزۍ پٲٹھۍ سٲری لوٗکھ۔ آو! اَکہِ ہفتہٕ پتہٕ آیہِ سۄ بیٚیہِ تہٕ ییٚلہِ تَتٮ۪ن لوٗکَن ہٕنٛدِ خٲطرٕ دُعا ٲس سپدان، سۄ تہِ آیہِ تَمہِ ساتہٕ سٹیجَس نزدیٖک۔ پال بیوٗٹھ سونٛچنہِ، سُہ بیوٗٹھ تَسٕنٛدِ خٲطرٕ بیٚیہِ دُعا کرنہِ تہٕ کینٛژِ کالہِ دِژ تٔمۍ بیٚیہِ کرٛکھ، "او، ہیٚتٮ۪تھ چھِ بیٚیہِ سۄ کرٛہٕنۍ ژھاے تَسٕنٛز۔" سۄ غٲر مذہبی زبان بوٗزِتھ گٔیہِ سۄ فِکرِ منٛز، مگر تسٕنٛدِس پپر جایہِ خٲطرٕ نہ کینٛہہ۔ مےٚ چھُ یاد، اَکہِ لَٹہِ أکۍ زنانہِ گوٲہی دِنہٕ خٲطرٕ سٹیجَس پٮ۪ٹھ، تہٕ سٹیجَس پٮ۪ٹھ دِنہٕ برٛونٛہہ آیہِ سۄ آزماونہٕ۔ مےٚ ٲس ہدایت دِنہٕ آمٕژ زِ آزمٲیش ورٲے گژھِ نہٕ کٲنٛسہِ سٹیجَس پٮ۪ٹھ دیُن یُن۔ تہٕ گوٲہی دِنَس دوران درٛاو تسٕنٛدِ ٲسہٕ غلط لفظ، تہٕ تَمہِ ساتہٕ دیُت مےٚ تس زنانہِ ساسہٕ بٔدٮ۪ن لوٗکن برٛونٛہہ کنہِ غلطی ٹھیٖک کرنہٕ خٲطرٕ اِشارٕ، مگر کانٛہہ تہِ مسیحی کرِ ہے یہِ۔ اگر تُہۍ پٔزۍ پٲٹھۍ مسیحی چھِو، تہٕ تُہۍ کٔرِو نہٕ یِژھ غلطی زٕہٕنۍ نظر انداز، کیٛازِکہِ تُہۍ یژھِو زِ تُہۍ گٔژھِو نہٕ غلطی منٛز روزٕنۍ۔ زانٛہہ گٔژھِو نہٕ تُہۍ غلطی منٛز روزٕنۍ، اس لیے کٔرِو نہٕ زانٛہہ تُہۍ، اگر تُہۍ مسیحی ٲسِو، تُہۍ روٗزِو نہٕ زانٛہہ غلطی منٛز پٔزۍ پٲٹھۍ۔ آمیٖن۔ یوٚدوَے أسۍ زِندٕ یژھان چھِ روزٕنۍ، تیٚلہِ پَزِ اَسہِ پننہِ پانہٕ پٮ۪ٹھ شروٗعات کٔرِتھ پنُن بہتر رویہِ سۭتۍ سٲری پانناوٕنۍ، کٲنٛسہِ أکۍ سُنٛد خٲطرٕ انتظار کرنہٕ ورٲے۔ اگر کینٛہہ کرُن چھُ، تہٕ سُہ چھُ یہِ زِ تِتھِس کٲنٛسہِ انسانس سۭتۍ پہچان بڑرٲوِو، یُس کُنُے زوٚن آسہِ تہٕ یس نہٕ یتھ دُنیاہس منٛز کٕہٕنۍ آسہِ، یا سُہ تیُتھ شخص پانناوُن، یُس پانس کٲنٛسہِ قریب یِنہٕ لٲق چھُنہٕ سمجھان۔ مےٚ چھِ پننِس خاندرس مُتعلق یہِ اکھ کتھ سٮ۪ٹھاہ زبر باسان زِ سُہ اوس کتہِ تام۔ پٔزۍ پٲٹھۍ زبر کتھ، کافی دُکانس پٮ۪ٹھ تِتھِس کٔمِس تام شخصس سۭتۍ کتھ کران، یس سٲری ژوٗری ٲسۍ روزان۔ اَوٕ کِنۍ چھِو تُہۍ پننہِ سمٲجی زندگی منٛز خۄدایس قریب آسان۔ بند دروازٕ پتہٕ کنہِ پننہِ زندگی چھِ یہِ طے کران زِ سمٲجی زندگی منٛز کوٗتاہ طاقت چھُ خۄدایس نِش تۄہہِ میوٗلمُت۔ تُہۍ ٲسِو یاد زِ یوٚت ٲس آمٕژ، پٔزۍ پٲٹھۍ تۄہہِ آسِوٕ یہِ یاد، کین ٲس چیرِس یوٚت آمٕژ۔ سۄ ٲس مےٚ بٔڑ جان وٮ۪س، کیٛازِکہِ سۄ ٲس خۄداے سٕنٛز سٮ۪ٹھاہ زیادٕ خدمت کران۔ سۄ چھِ خۄداے سٕنٛز پٲغام پرٛٮ۪تھ جایہِ واتناوان، ییٚلہِ زن بہٕ تبلیٖغ دِوان چھَس۔ ییٚلہِ لوٗکن ہٕنٛز بہتری چھِ سپدان، أسۍ چھِ تَمہِ ساتہٕ خۄش گژھان، مگر بہٕ چھَس لوٗکن ہٕنٛزِ روحٲنی ترقی کُن ظۄن دِوان۔ أسۍ چھِ تَمہِ ساتہٕ خۄش گژھان، مگر بہٕ چھَس لوٗکن ہٕنٛز روحٲنی ترقی کُن ظۄن دِوان۔ اَسہِ چھُ بَڑٕ خۄش گژھان، أسۍ لوٗکن ہٕنٛز روحٲنی ترقی چھِ وٕچھان۔ ییٚلہِ بہٕ لوٗکن ہٕنٛز بہتری چھَس وٕچھان، تہٕ أسۍ چھِ سٮ۪ٹھاہ خۄش سپدان۔ تہٕ رینہارڈ بونکے چھُ خۄداے سُنٛد پٲغام لوٗکن تام واتناونس، بہٕ چھَس وَنان زِ ژٕ اَنُکھ لُکھ رٔٹِتھ تہٕ بہٕ ہیٚچھناوَکھ تِم۔ کرسٹِن تہِ چھِ پٔزۍ پٲٹھۍ خۄداے سُنٛد پٲغام لوٗکن تام واتناوان۔ اَکہِ لَٹہِ سۄ ٲس تہٕ بہٕ ٲسٕس شاپنگ کرنہِ گژھان ایریزوناہَس منٛز۔ أسۍ ٲسۍ دۄشوَے اِکوَٹہٕ۔ سۄ ٲس میٛانٮ۪ن مجلسن منٛز یِوان۔ أسۍ ٲسۍ شاید أکِس لۄکٹِس دُکانَس پٮ۪ٹھ، تَتہِ ہیوٚت أکۍ کورِ اَسہِ پرٛژھُن زِ أسۍ کَتہِ پٮ۪ٹھ چھِ آمٕتۍ تہٕ کَمہِ خٲطرٕ چھِ آمٕتۍ۔ کرس ووٚن تَس، أسۍ چھِ اَکہِ مجلس خٲطرٕ یور آمٕتۍ تہٕ یہِ چھِ جویس، یۄس زَن ٹی وی یَس پٮ۪ٹھ چھِ بایبل ہیٚچھناوان۔ مےٚ ووٚن تَس، کرس تہِ چھَکھا خدمت گارٮ۪ن؟ تہٕ لڑکی ووٚن، او، بہٕ چھَس روحانیت منٛز۔ خٲر، ییٚلہِ تَس کانٛہہ یِتھ پٲٹھۍ وَنان چھُ، مےٚ چھِ یہِ کَتھ سٮ۪ٹھاہ کھران۔ کیٛازِکہِ تِم چھِنہٕ یہِ وَنان زِ بہٕ چھُس مسیحی، تیٚلہِ کِتھ پٲٹھۍ گژھِ روحٲنی منٛز یہِ؟ اَوٕ یِژھ کَتھ سَخ کھران۔ تہٕ اَما پوٚز تٔمۍ سٕنٛز زبان ٲس نہٕ ٹھیٖک، تہٕ اَکہِ دۄہ کٲفی کالہٕ پٮ۪ٹھ قوبوٗ کٔرِتھ ٹکرییَس بہٕ اَکہِ دۄہ تَس غلط لفظن ہُنٛد استعمال کرنَس پٮ۪ٹھ۔ افسوس ظٲہِر کٔرِتھ ووٚن تٔمۍ، میٛٲنۍ کمزوری چھِ خۄدایَس پتہ، شاید ما آسہِ سُہ تہِ کینٛہہ یہِ کران۔ بہٕ گٔیَس تَس نزدیٖک تہٕ ووٚنمَس، خۄداے چھُنہٕ زانٛہہ تہِ کٲنٛسہِ ووان۔ میٛٲنۍ حالت گٔے وۄنۍ تِژھ زِ مےٚ منٛز یوٗتاہ تہِ کینٛہہ مذہب اوس، سُہ آو برٛونٛہہ کُن تہٕ مےٚ کٔر خۄداے سٕنٛز طرفدٲری۔ مےٚ ووٚن، خۄداے چھُنہٕ ووہوان۔ پٔزۍ پٲٹھۍ کرسٹِن آیہِ توٚتٮ۪ن تہٕ ووٚنُن، سُہ چھُ یِتھٮ۪ن لوٗکن لول بران۔ ووٚنُن، ژٕ کیٛازِ گٔیَکھ ناراض؟ پٔزۍ پٲٹھۍ چھُ یِتھٮ۪ن لوٗکن خۄدا لول بران ہمیشہٕ۔ پٔزۍ پٲٹھۍ ووٚن تٔمۍ۔ تہٕ پتہٕ زون مےٚ زِ میٲنۍ غلطی کیٛاہ ٲس۔ بہٕ ٲسٕس سۄ واضح یژھان کرُن۔ اَسہِ پٮ۪ن تِتھۍ لوٗکھ رژھ کھنٛڈ برداشت کرٕنۍ، یِم نہٕ أسۍ ہی چھِ۔ اَسہِ چھُ ییٚمہِ کتھِ ہُنٛد خیال تہِ تھاوُن زِ أسۍ گژھوکھ نہٕ تِم ٹھُکراوٕنۍ۔ مگر یہِ چھُ پوٚز زِ یوٚدوَے أسۍ پننہِ زیوِ زانٛہہ تہِ چھِنہٕ کینٛہہ ونان، اما پوٚز، یہِ چھُ پزر، أسۍ چھِ أنٛدری پننِس پانس بیٚیہِ سٕنٛدِ کھۄتہٕ بہتر سمجھان۔ کیٛازِکہِ أسۍ چھِ پٔنٛدۍ پانس منٛز بڑٕ ناز آسان تہٕ بیٚین چھِ أسۍ حقیٖر سمجھان۔ ییٚلہِ عیسیٰ ہن وُچھ یہِ زِ فریسین تہٕ مذہبی لوٗکن ہُنٛد رویہِ کیُتھ اوس، تہٕ ییٚلہِ لوٗکن ہُنٛد رویہِ تیُتھ اوس، تیٚلہِ چھُ تِمن نِش فقط مذہبٕے یوت آسان۔ اما پوٚز، مذہب کھۄتہٕ تہِ چھُ ضروٗری عیسیٰ ہس سۭتۍ اکھ گہرٕ رشتہٕ قٲیِم کرُن، ییٚمہِ سۭتۍ تُہُنٛد رویہِ بدلہِ، کیٛازِکہِ عیسیٰ ہس سۭتۍ یوٗتاہ تہِ وقت تُہۍ گُزٲرِو، تیوٗتاہ بنہِ تُہُنٛد دِل حلیٖم تہٕ تُہۍ بٔنِو عیسیٰ ہس ہی۔ مگر یوٚدوَے فقط گِرجہِ گرس منٛز گٔژھِو، تَتِکۍ اصوٗل بیٚیہِ پانناوٕنۍ تہٕ تُہۍ گٔژھِو اکھ ژھوٚرُے فخر، یُس زن اکھ بوٚڑ بارٕ دۄکھ چھُ۔ عیسیٰ چھُ اکھ تیُتھ نظریہِ بناوان۔ پٔزۍ پٲٹھۍ چھُ، اگر تُہۍ تٔمِس سۭتۍ یُتھ رشتہٕ بنٲیِو، سُہ چھُ تُہُنٛد تیُتھ نظریہِ بناوناوان، ییٚمہِ نِش تُہۍ سٲری وٲقف چھِو۔ أکِس سٕنٛز کتھ، مگر بہٕ چھَس مانان زِ یہِ کتھ چھِ شُرۍ سٕنٛدِ کھۄتہٕ زیادٕ تسٕنٛدِس بٔڑِس بٲے سٕنٛز۔ پزر چھُ یہِ زِ أسۍ چھِ زٕ اہم سبق ہیٚچھنَس نِش مُچھِ روزان۔ اکھ بوٚڑ بار سبق چھُ یہِ زِ سُہ کِتھ پٲٹھۍ گوٚو گۄناہن وجن زندگی زُوٕنۍ۔ تہٕ ییٚلہِ سُہ واپس پھیوٗر تہٕ تسُنٛد مول اوس گۄڈے تسُنٛد انتظار کران تہٕ اوس تس فقط دیُنُے یوت یژھان۔ یہِ تصویٖر چھِ خۄداے سٕنٛدِ دِلُک، مگر یۄس کتھ ہیٚچھناونہٕ ٲس آمٕژ، سۄ چھَنہٕ مےٚ از تام بوٗزمٕژ، تہٕ یۄس کتھ سٮ۪ٹھاہ اہم چھِ، سۄ چھِ یہِ تِژھ زِ تتھ پٮ۪ٹھ کیٛاہ سنا ردِ عمل روزیو بٔڑِس بٲے سُنٛد۔ پٔزۍ پٲٹھۍ، سُہ چھُ تٔمِس یژھان دیُن، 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 مگر بٔڑِس بٲے سُنٛد کیٛاہ ردِ عمل روزیو تسُنٛد؟ ییٚتٮ۪تھ چھُ اکھ گۄناہ گار تہٕ اکھ مذہبی انسان، تہٕ مےٚ چھُ باسان زِ یِتھ پٲٹھۍ چھُ خۄداے اَسہِ کینٛہہ ہیٚچھناوُن یژھان۔ أسۍ پرو امہِ کِنۍ، پٔزۍ پٲٹھۍ پرو وۄنۍ أسۍ۔ پٔزۍ پٲٹھۍ چھُ خۄداے اَمہِ منٛز سبق اَسہِ دِوان۔ أسۍ پرو وۄنۍ 11ہِم آیات۔ یہِ کہانی چھِ 32ہِم آیژن تام۔ بہٕ پرٕ نہٕ ییٚتٮ۪ن سورُے حصہٕ، مگر بہٕ ترٛاوٕ اَمہِ منٛز کینٛہہ حصہٕ تہٕ مےٚ چھِ وۄمید زِ تُہۍ سمجھِو تَمہِ پتہٕ تہِ۔ پتہٕ ووٚن عیسیٰ ہن تِمن کُن، کٔمِس تام انسانس اوس زٕ نیٚچِو۔ تِمو منٛز ووٚن لۄکٕٹۍ مٲلِس کُن، مےٚ دِیِو یوٚدوَے تۄہہِ بایبلس پٮ۪ٹھ کینٛہہ لیکھُن کھرِوٕ نہٕ تہٕ تُہۍ تھٲیِو دِتھ لفظ بۄنہٕ کنہِ نِشان لگٲوِتھ، کیازِ کہِ دیٖتو لفظ چھُ ہاوان زِ تس منٛز آسہِ نہٕ وُنہِ روحٲنی پۄختگی آمٕژ۔ دیٖتو، دیٖتو، دیٖتو۔ أسۍ چھِ پننہِ زندگی منٛز دیٖتو، دیٖتو، دیٖتو۔ أسۍ چھِ پٔزۍ پٲٹھۍ پننہِ زندگی منٛز شروٗعات یِتھ پٲٹھۍ کران۔ ملکیت منٛز یہِ میون حصہٕ کھسِوٕ، سُہ دیٖتو مےٚ، تہٕ تَمہِ منٛز دیٖتم پنُن مال کۭتۍ بٲگرٲوِتھ۔ ییٚتہِ پٮ۪ٹھ کٔرِو غور زِ زٲنِتھ زِ تس دیُن روزِ نہٕ ٹھیٖک۔ مٲلۍ دیُت توتہِ تسُنٛد حصہٕ، کیٛازِکہِ سُہ اوس زانان زِ تسُنٛد نیٚچوٗ چھُ مانن وول۔ اَوٕ کِنۍ اوس یہِ ضروٗری زِ نیٚچوٗ ہیٚچھنہٕ پانس سبق۔ تَمہِ پتہٕ ٲس نہٕ زیادٕ دۄہ گٔمٕتۍ، ییٚلہِ زن لۄکٕٹۍ نیٚچوٗ پنُن سورُے کینٛہہ وور تہٕ درٛاو دوٗر أکِس مُلکس کُن، ییٚتہِ زن تٔمۍ سورُے پنُن حصہٕ خراب کامٮ۪ن پٮ۪ٹھ بڑوو۔ فضوٗل خرٕچ کرنہٕ کِنۍ اوس سُہ نیٚچوٗ مٲلۍ سٕنٛدِ اَتھٕ تلہٕ درٛامُت۔ اَتھ منٛز چھُنہٕ کٕہٕنۍ شک زِ سُہ اوسا گۄناہ گار کِنہٕ نہ۔ تسُنٛد گۄناہ اوسا سارنٕے معلوٗم۔ سُہ اوس پانے پانہٕ بیٚیہِ سٲری لوٗکھ یہِ زانان زِ سُہ اوس اکھ گۄناہ گار۔ تہٕ پتہٕ کیٛاہ سپُد؟ تتھ مُلکس منٛز پیوٚو زبردست قحط تہٕ تس گوٚو سورُے پونٛسہٕ خرٕچ۔ تٔمۍ ہیٚتۍ پیٚیِن جاناوار رچھِنۍ، تِتھۍ جاناوار یِم زن فقط پنہٕ ؤتھٕر ٲسۍ کھٮ۪وان۔ تہٕ کیٛاہ کرِ ہے سُہ؟ تہٕ بایبلس منٛز چھُ لیکھِتھ زِ سُہ آو ہوشس منٛز، تس ٲس أچھ کھولنہٕ، سُہ آو وُشناونہٕ۔ یہِ چھِ بٔڑ اکھ دلچسپ کتھ زِ مُصیبت کیٛاہ چھُ ہٮ۪کان سانہِ زندگی منٛز کٔرِتھ۔ پٔزۍ پٲٹھۍ، یہِ چھُ سارنٕے خٲطرٕ سبق زِ مُصیبت کیٛاہ چھُ ہٮ۪کان سانہِ زندگی منٛز کٔرِتھ۔ مےٚ چھِ اینڈریو مورے سٕنٛز کِتاب پٔرمٕژ۔ بہٕ چھَس تسٕنٛز وٕنکٮ۪س بیٛاکھ اکھ کِتاب تہِ پران۔ تتھ منٛز چھُ یہِ تِتھٮ۪ن لوٗکن مُتعلق لیکھان، یِم زن فقط پننِس مذہبُکُے یوت ہاو باو چھِ کران۔ اما پوٚز، تِمن منٛز چھُنہٕ ذاتِ پاک سُنٛد طاقت نظرِ گژھان۔ تِم چھِ گِرجہِ گھر گژھان تہٕ تتہِ کانٛہہ لۄکُٹ یا بٔڑ کٲم کران، مگر ذاتِ پاک سُنٛد طاقت چھُکھ نہٕ آسان۔ تِمو چھُنہٕ پوٗرٕ پٲٹھۍ پنُن پان خۄدایس پُشروومُت آسان، تہٕ تَوٕ کِنۍ چھُ تِمن ذاتِ پاک سُنٛد طاقت آسان، ییٚمہِ کِنۍ تِمن منٛز چھُنہٕ سکوٗن تہِ آسان۔ أسۍ چھِنہٕ ہٮ۪کان یِتھ پٲٹھۍ ٹھیٖک طریٖقہٕ زُوِتھ، أسۍ چھِنہٕ ہٮ۪کان کٲنٛسہِ ہُنٛد خطا تہِ معاف کٔرِتھ، تہٕ نہ چھُ کٲنٛسہِ پٮ۪ٹھ رحم تہِ یِوان۔ أسۍ چھِنہٕ کٲنٛسہِ سۭتۍ لول تہِ ورتٲوِتھ ہٮ۪کان۔ أسۍ ہٮ۪کو نہٕ زانٛہہ تہِ کانٛہہ جان کٲم ذاتِ پاک سٕنٛدِ طاقتہٕ ورٲے کٔرِتھ۔ أسۍ اگر کُنہِ تہِ طریٖقہٕ کینٛہہ جان کرنٕچ کوٗشِش کرو، مگر سۄ تہِ چھَنہٕ وقتس پٮ۪ٹھ اَسہِ بکار یِوان۔ مُقدس کِتابہِ منٛز چھُ لیکھِتھ زِ لوٗکھ گژھن سوار پننہِ مذہبی ناوِ پٮ۪ٹھ تہٕ پتہٕ یی بوٚڑ بار مُصیبت، تہٕ لوٗکھ چھِ یِتھی وقتہٕ پٔزۍ پٲٹھۍ خۄدایس پنُن پان پُشرٲوِتھ ونان، رژھ کھنٛڈ طاقت چھُنہٕ کٲفی۔ مےٚ گژھِ پننہِ زندگی منٛز ذاتِ پاکُک سورُے طاقت۔ پٔزۍ پٲٹھۍ گژھِ مےٚ پننہِ زندگی منٛز ذاتِ پاکُک سورُے طاقت۔ رژھ کھنٛڈ طاقت چھُنہٕ کٲفی پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ گژھِ سورُے طاقت ذاتِ پاک سُنٛد، سورُے طاقت گژھِ ذاتِ پاک سُنٛد مےٚ منٛز آسُن۔ پٔزۍ پٲٹھۍ گژھِ مےٚ ذاتِ پاک سُنٛد سورُے طاقت پننہِ زندگی منٛز میلُن۔ آیت 17 چھِ ونان، ییٚلہِ سُہ ہوشس منٛز آو تہٕ تیٚلہِ لوٚگ سُہ وننہِ، کۭتیاہن تِتھٮ۪ن موٚزوٗرن چھُ میٲنِس مٲلۍ سُنٛد دٔسۍ یٔڈ بٔرِتھ کھٮ۪ن میلان تہٕ بہٕ چھُس ییٚتہِ بۄچھِ بۄچھِ کران، مران۔ بہٕ چھُس وۄنۍ خۄدایَس نِش تہِ وَنان، خۄداے، مےٚ کٔر جنتَس خلاف گۄناہ۔ بہٕ چھُس یژھان، وۄنۍ پٔرِو تُہۍ 21ہِم، مےٚ چھُ پسنٛد یہِ آیت۔ بہٕ چھُس نہٕ چون نیٚچوٗ وننس لایق روٗدمُت، مےٚ چھُ پننِس کٲنٛسہِ، بہٕ چھُس نہٕ وۄنۍ روٗدمُت۔ تٔمۍ کوٚر شروٗع۔ تٔمۍ کوٚر شروٗع دیٖتو لفظ سۭتۍ۔ تہٕ پتہٕ جاناوار رچھنہٕ پتہٕ میٖج تٔمِس صحیح وتھ۔ مےٚ بنٲیِو، مےٚ دِیِو پنُن حصہٕ۔ مےٚ دِیِو پنُن حصہٕ، مےٚ دِیِو پنُن حصہٕ، مےٚ دِیِو وُنۍ، مےٚ دِیِو وُنۍ، بہٕ چھُس تہِ یژھان کرُن یہِ مےٚ مرضی چھِ۔ وۄنۍ پٔرِو ییٚتٮ۪تھ، مےٚ تھٲیِو پنُن نوکر، ہے خۄداے، مےٚ بناو پنُن منشا مُطٲبِق۔ پٔزۍ پٲٹھۍ خۄداے، مےٚ بناو پننہِ منشا مُطٲبِق یہِ ژٕ یژھان۔ اگر تُہۍ دیٖتو پٮ۪ٹھٕ مےٚ بناوُن کُن یُن چھُو، تہٕ تیٚلہِ چھُ یہِ از جان موقعہٕ، کیٛازِکہِ اگر تُہۍ دیٖتو سۭتۍ روٗزِو، تہٕ تیٚلہِ گٔژھِو نہٕ زٕہٕنۍ مطمئن۔ یوٚدوَے تُہۍ ؤنِو، تُہۍ یہِ منشا یہِ چھِ، تہِ بنٲیِو مےٚ، تہٕ تیٚلہِ گژھِ یہِ سونٛچان کہِ کیٛاہ بہٕ کیٛازِ چھُ، اتھ چھُنہٕ کانٛہہ میانہِ مطلب یہِ دُنیاہَس منٛز کیٛاہ عہدٕ چھُ تۄہہِ، یا خۄداے سٕنٛدِ دربارَس منٛز کُس مقام چھُو تۄہہِ، اتھ چھُنہٕ کانٛہہ مطلب۔ یوٚدوَے تُہۍ دُعا ٲسِو لوٗکَن کرناوان، اتھ چھِنہٕ کانٛہہ اُمید زِ تُہۍ چھِو جایس یا بیٚیہِ کانٛہہ۔ مےٚ کیٛاہ چھُ وَنُن، یہِ آسِوٕ تۄہہِ وۄنۍ سمجھمُت، پٔزۍ پٲٹھۍ آسِوٕ تۄہہِ سمجھمُت۔ پٔزۍ پٲٹھۍ سمجھِو بہٕ کیٛاہ چھَس وَنُن یژھان۔ اتھ چھَنہٕ کانٛہہ اہمیت یوٚتام تُہۍ یہِ کران چھِو، یہِ خۄدا یژھان چھُ، تہٕ یِہے کتھ چھِ ساروی کھۄتہٕ اہم۔ سٲری چھِ ڈیوس مُتعلق حٲران، ڈیو کِتھ پٲٹھۍ چھُ یہِ تٔتھۍ سۭتۍ سنبھالان؟ کیٛازِکہِ تٔمۍ چھُ دیٖتو پتھ کُن ترٛوومُت تہٕ خۄداے چھِنس وۄنۍ بناوتو سۭتۍ جوٗڑمٕژ۔ گۄڈٕ گۄڈٕ اوس یہِ ڈیو سٕنٛدِ خٲطرٕ ہنا مُشکِل، ییٚلہِ زن بہٕ خۄداے تبلیغ کرن خٲطرٕ بُلٲونس تہٕ ڈیوس اوس نہٕ یہِ دۄیہِ خٲر میوٗلمُت، کیٛازِکہِ ٲس تیٚلہِ تہِ اکھ بٔڑ بارٕ کتھ زِ زنان گژھِ یِژھ کینٛہہ کٲم کرنہٕ خٲطرٕ برٛونٛہہ کُن یِنۍ۔ 35 ؤری پتہٕ ٲس یہِ کتھ عجیٖب باسان، سٮ۪ٹھٕے عجیٖب۔ تمہِ ساتہٕ ییٖژاہ تہِ زنان یِژھ کامہِ آسہٕ کران، تِم ہٮ۪کہوکھ أسۍ اونٛگجن پٮ۪ٹھ گنٛزرٲوِتھ۔ تِمن منٛز تہِ ٲس مےٚ ہِش اکھ یا زٕ زنانہٕ، مگر ڈیو چھُ حقیقتاً خۄدایَن اکھ عظیٖم اِنسان بنوومُت۔ کیٛازِکہِ تٔمۍ وُچھ زِ یہِ سورُے چھُ خۄداے سُنٛد کرُن۔ مےٚ چھُ یِہے ڈیون بنوونس بہٕ۔ بہٕ چھَس نہٕ یژھان منسٹری منٛز روزُن، میانہِ دٔسۍ اَندِ نہٕ یہِ کٲم۔ تٔمۍ بنیو خۄداے، خۄداے، خۄداے۔ تہٕ پٔزۍ پٲٹھۍ، تہٕ خۄدایَن ووٚن مےٚ، "ژٕ کر تہِ یہِ بہٕ ژےٚ وَنان چھُسَے تہٕ بقایَن کَتھَن ہٕنٛز فِکِر ترٛاو۔" ڈیو اوس نہٕ یہِ وَنان زِ سُہ ہیٚکہِ نہٕ یہِ کٔرِتھ تہٕ تَس اوس یہِ کَرُن تہٕ ترٛیٚیو ہفتو پَتہٕ ووٚن تٔمۍ مےٚ یہِ۔ خۄدایَن ووٚن مےٚ زِ تٔمۍ چھَنکھ ژٕ اَمہِ خٲطرٕ ژٲرمٕژ تہٕ مےٚ چھُ صرف یہِ وَنُن زِ کینٛہہ تہِ گٔژھتَن، بہٕ چھُسَے پرٛٮ۪تھ ساتہٕ ژےٚ سۭتۍ تہٕ أسۍ دۄشوَے کَرو خۄداے سٕنٛز خدمت۔ سُہ روٗد مےٚ سۭتۍ سۭتۍ کھڑا تہٕ ہُتٮ۪تھ بِہِتھ روٗد مےٚ بوزان۔ ڈیو چھُ پننہِ قٲبلیت تہٕ کینٛہہ خٲصیت تہِ ڈیو یِتھ پٲٹھۍ انتظام کران چھُ، سُہ چھُ پٔزۍ پٲٹھۍ وٕچھُن لایق۔ اَسہِ پیوٚو نہٕ زانٛہہ تہِ سوٗد دیُن، اَسہِ چھُنہٕ زانٛہہ ڈبل پونٛسہٕ تہِ سۭتۍ دیُتمُت۔ منسٹری ہُنٛد پرٛٮ۪تھ کانٛہہ خرٕچ چھِ أسۍ برداشت کران۔ بہٕ چھَسو نہٕ یہِ تھٮ۪کان تہٕ نہ چھُ مےٚ یہِ وَنُن زِ پنُن پان تھٮ۪کُن چھُ غلط، بلکہِ چھُم یہِ وَنُن زِ انتظام کرُن چھُ تس پٔزۍ پٲٹھۍ اکھ دۄیہِ خٲر۔ ڈیو تہٕ بہٕ یہِ تہِ از أسۍ دۄشوے چھِ، تمیُک وجہ چھُ یہِ زِ أسۍ دۄشوے ووٚن مےٚ بناو، تہٕ مےٚ چھُ یقیٖن زِ اوسٹین سُنٛد خاندان چھُ سٮ۪ٹھٕے خوٗبصوٗرتی سان خدمت گٲری کِنۍ پھوٚلمُت، تہٕ تمیُک وجہ چھُ یہِ زِ تِمو ساروٕے ووٚن صحیح، یِتھ پٲٹھۍ خۄداے چٲنۍ یہِ تہِ منشا چھِ، تہِ بناو مےٚ۔ تۄہہِ سارنٕے چھِ از یِہے وننٕچ ضروٗرت، خۄدایا، چٲنۍ یہِ تہِ منشا چھِ، تہِ بناو مےٚ۔ تہٕ یہِ چھُنہٕ وَنُن، مےٚ دِ تہٕ مےٚ گوٚژھ، مےٚ بناو ییٚمیُک ہیوٗ، مےٚ بناو ہُمِس ہیوٗ، تہٕ اگر نہٕ مےٚ دِکھ تہٕ بہٕ وَنہٕ یہِ زِ ژٕ چھُکھ نہٕ مےٚ تیوٗتاہ یژھان، یوٗتاہ یژھان چھُکھ بیٚیِس۔ خۄداے چھُنہٕ یہِ بوزُن یژھان، بلکہِ سُہ چھُ یہِ بوزُن یژھان زِ خۄداے چھُ، ییٚتٮ۪تھ چون منشا چھُ، تَتٮ۪تھ چھُس بہٕ، تہٕ بہٕ یہِ ژےٚ منٛگان چھُسے، اگر تہِ غلط چھُ، تیٚلہِ مہ دِ سُہ مےٚ۔ آمیٖن۔ مےٚ چھِ وۄمید زِ مذہبی روین ہٕنٛز یہِ تعلیٖم چھو تۄہہِ خۄش کران، تہٕ یِتھ پٲٹھۍ مےٚ پننِس پٲغامس منٛز ؤنِو زِ کۭتیاہن لوٗکن چھِنہٕ یہِ تہِ زانان زِ رویہِ کتھ چھِ ونان۔ یِتھٮ۪ن کینٛژن سوالن ہُنٛد جواب چھُ سانٮ۪ن کینٛہن ناظریٖنن زانُن۔ تِہنٛدٮ۪ن سوالن ہُنٛد جواب ہٮ۪تھ چھِ أسۍ آمٕتۍ۔ جنجر چھِ آمٕژ، یقیناً، تہٕ اتھ سۭتۍ تعلق تھاون والٮ۪ن کینٛژن سوالن ہُنٛد جواب دِنہٕ خٲطرٕ چھُ اکھ دلچسپ ذٔریعہٕ، کیازکہِ کٕہٕنۍ چھُنہٕ یہِ مانُن یژھان زِ اسہِ منٛز کیٛاہ مذہبی رویہِ، تہٕ اسہِ چھُ یہِ پانس نِش دوٗر کرُن۔ تہٕ پزر چھُ یہِ زِ یِتھِ رویہِ نِش ہٮ۪کو نہٕ أسۍ پوٚت ہٮ۪تھ۔ اَوٕ کِنۍ یِم رویہِ اسہِ اندر چھِ، تِہنٛدۍ آزمٲیشہِ باپتھ چھِ أسۍ نِش کینٛہہ بہتریٖن سوال، تہٕ گۄڈٕنیُک سوال چھُ اَتھ موضوعس سۭتۍ تعلق تھاوان، خۄدایَس پٮ۪ٹھ بھروسہٕ کرنس تہٕ مذہبی بننس منٛز کیٛاہ فرق چھِ؟ بہٕ چھَس ہمیشہِ یہِ کَتھ وَنان زِ عیسیٰ موٗد نہٕ صرف اَمہِ خٲطرٕ زِ اَسہِ گوٚژھ مذہب میلُن، سُہ موٗد صرف اَمہِ خٲطرٕ زِ اَسہِ گوٚژھ تَس سۭتۍ اکھ ذٲتی رِشتہٕ قٲیِم سپدُن، تہٕ یہِ ہیٚکہِ عیسیٰ سٕنٛدِ دٔسۍ مُمکِن سپدِتھ۔ یوحنا 15 منٛز چھُ عیسیٰ وَنان، "مےٚ نِش الگ گٔژھِتھ ہیٚکِو نہٕ تُہۍ کِہیٖنۍ کٔرِتھ"، تہٕ مذہبی لوٗکھ چھِ فقط پننٮ۪ن جان کامٮ۪ن پٮ۪ٹھ بھروسہٕ کران تہٕ تِمن یُتھ مُتعلق ہوشیار چھُ روزُن، اما پوٚز پننٮ۪ن غلطین مُتعلق چھِنہٕ تِم ہوشیٲری ورتاوان۔ تِہُنٛد رویہِ چھُ بس یہِ زِ تِم کڑہن بیٚین کٕٹھ تہٕ بیٚین بوزناوہن پنُن فٲصلہٕ۔ مثال پٲٹھۍ، کانٛہہ کٲم چھَنہٕ مےٚ پتہ، تہٕ یہِ چھُ خۄداے سٕنٛز عطا کٔرمٕژ اکھ خٲصیت زِ بہٕ ہٮ۪کہٕ صحیح فٲصلہٕ کٔرِتھ، تہٕ اگر میون نفسیاتی رویہِ صحیح آسہِ نہٕ، تہٕ بہٕ کڑٕ تیٚلہِ تِمن کٕٹھ یِم نہٕ صحیح فٲصلہٕ کٔرِتھ چھِ ہٮ۪کان۔ یا صحیح فٲصلہٕ کرنس منٛز چھِ سٮ۪ٹھاہ وقت لگان۔ میانہِ پننہِ زندگی منٛز یُس ؤری وادن تام میانہِ خٲطرٕ اکھ بوٚڑ مسلہٕ اوس، سُہ اوس مذہبی رویہِ دٔسۍ أنٛزراوُن۔ بہٕ ٲسٕس جان کامہِ کُن زوٚن دِوان، اما پوٚز پننٮ۪ن غلطین کُن نہٕ کینٛہہ، تہٕ یِتھ پٲٹھۍ ہیوٚتُن مےٚ پانس اندر دوٚیمٮ۪ن کٕٹھ کڑنُک رویہِ وۄتلُن۔ بیٚیہِ ٲسٕس بہٕ پانے تِمن مُتعلق پننہِ خیٲلی پلاو بناوان۔ خٲر، مےٚ ژون زِ یہِ کتھ چھِ فٲصلہٕ کرنس قٲبلیت زِ مےٚ خۄداین اَوٕ کِنۍ دِژمٕژ زِ یہِ چھِ میٲنۍ خٲصیت تہٕ یہِ چھُ مےٚ خۄداے سٕنٛدِ طرفہٕ عطا کرنہٕ آمُت اکھ خاص دۄیہِ خٲر، کیازِ کہِ مےٚ چھِ پرٛٮ۪تھ دۄہ کینٛہہ اہم فٲصلہٕ پٮ۪وان کرٕنۍ، یوٚدوَے مےٚ پرٛٮ۪تھ فٲصلہٕ خٲطرٕ محنت پیٚیہِ کرٕنۍ تہٕ بہٕ ہٮ۪کہٕ نہٕ تیٚلہِ کٕہٕنۍ فٲصلہٕ کٔرِتھ۔ مگر مےٚ پیوٚو یہِ ہیٚچھُن زِ یُتھ طاقت مےٚ منٛز چھُ، تیُتھ طاقت اگر نہٕ کینٛژن لوٗکن منٛز چھُ، تہٕ تیٚلہِ پیٚیہِ مےٚ تِمن سۭتۍ صبر تہٕ سمجھدٲری سان پیش یُن۔ یِتھ پٲٹھۍ چھَس بہٕ سمجھان زِ مےٚ پَزِ ساروی کھۄتہٕ گۄڈٕ مذہبی رویس نِش پنُن پان الگ تھاوُن۔ یوٚتام تُہۍ بایبل پٔرِو تہٕ تُہۍ زٲنِو یہِ کتھ پانے زِ عیسیٰ اوس کۭتِہن مذہبی لوٗکن ٹکران۔ تۄہہِ چھُو چوٗن کٔرِتھ تِژھ قبر۔ ہاں، بوٚڑ اوچ۔ دوٚیمٮ۪ن لفظن منٛز چھُ ونان، تُہۍ چھِو نٮ۪بر نٮ۪برٕ ہاو باو کران، ییٚلہِ زن أنٛدری سورُے خراب رویہِ چھُ۔ مثلاً، بہٕ چھَس کُنہِ مجلِس منٛز گژھان یا گِرجہِ گَر گژھان یا چھَس بہٕ کُنہِ گِرجہِ گَر کمیٹی ہٕنٛز ممبر، تہٕ تَس چھَس سونٛچان زِ بہٕ ہٮ۪کہٕ سٮ۪ٹھاہ کامہِ اَکی ساتہٕ کٔرِتھ، کیٛازِکہِ بہٕ ہٮ۪کہٕ یہِ تہِ کٔرِتھ، تہِ کٔرِتھ، بیٚیہِ سٮ۪ٹھاہ کینٛہہ کٔرِتھ۔ تہٕ پَتہٕ یُتھُے کٲنٛسہِ کانٛہہ غلطی سَپدِ، بہٕ چھَس فوراً تَس وَنان، "یہِ کیٛاہ کوٚرُتھ؟ یہِ چھُنہٕ صحیح، یہِ گوٚژھ نہٕ سَپدُن۔" تہٕ خۄدایَس پیٚیہِ مےٚ منٛز سٮ۪ٹھاہ زیادٕ کٲم کَرٕنۍ۔ یِتھ پٲٹھۍ تۄہہِ ووٚنوُ زِ مذہبی رویِکۍ لوٗکھ چھِنہٕ پَنٕنۍ غلطی مانان، کیٛازِکہِ مذہبی رویُک زٕ گمنڈ تَس چھُ جُڑِتھ آسان۔ یہِ بہٕ کران چھَس، تَس چھُ یہِ ہیٚچھُن زِ خۄداے سٕنٛدِ ورٲے لَبو نہٕ أسۍ کِہیٖنۍ۔ أسۍ ہٮ۪کو پرٛٮ۪تھ کانٛہہ کٲم خۄدایَس منٛز کٔرِتھ، تہٕ خۄداے ورٲے چھِ أسۍ صرف، بایبل چھُ وَنان زِ ییٚلہِ تُہۍ کھڑا چھِو گژھان، خیال تھٲیِو یُتھ نہٕ لایَن یِیِو۔ ییٚلہِ تُہۍ کٲنٛسہِ کُن وٕچھِتھ چھِ یہِ سونٛچان چھِو زِ بہٕ کَرٕ نہٕ زٕہٕنۍ ہۄ غلطی یا یہِ کیٛاہ کوٚرُتھ ژےٚ، تیٚلہِ چھِ أسۍ پنٛنِس پانَس حلیٖمی ہُنٛد اَکھ سبق خٲطرٕ تیار کران۔ گمنڈ چھُنہٕ زانٛہہ وَنان زِ بہٕ چھُس گمنڈ، اَوٕ کِنۍ چھُ مذہبی اِنسانَن یہِ وَنُن مُشکِل گژھان زِ بہٕ چھُس نقاد۔ تہٕ مذہبی رویُک اِنسان، تہٕ تِم چھِنہٕ یہِ تہِ مانان زِ تِم چھِ خۄدایَس پٮ۪ٹھ تٔکیہِ کرنہٕ بجایہِ پنٛنٮ۪ن کامٮ۪ن پٮ۪ٹھ تٔکیہِ کران۔ ہمیشہِ کیٛازِ چھِ کران تِم؟ مےٚ چھُنہٕ فِکرِ تران۔ زٕہٕنۍ پَزِ نہٕ تِمن، پٔزۍ پٲٹھۍ پَزِ تِمن خۄدایَس پٮ۪ٹھ تٔکیہِ کرُن۔ کیٛاہ تۄہہِ چھا باسان زِ یہِ چھُ تِہنٛدِ خٲطرٕ اکھ مُشکِل مسلہٕ، خاص کر تِہنٛدِ خٲطرٕ یِم زَن واریاہ کالہٕ پٮ۪ٹھ پنٛنِس پانَس مسیحی چھِ وَنان تہٕ مسیحس سۭتۍ چھِ پکان؟ تۄہہِ چھا باسان زِ یہِ سورُے کینٛہہ چھُ تُہنٛدِس قوبوٗوَس منٛز، ییٚلہِ زَن کینٛہہ لُکھ چھِ تِتھۍ یِمَن زَن مدتٕچ سخ ضروٗرت چھِ؟ بہٕ چھَس یہِ زانُن یژھان زِ بدلاو کِتھ پٲٹھۍ سپدِ۔ پٔزۍ پٲٹھۍ چھَس بہٕ یہِ زانُن یژھان زِ بدلاو۔ تہٕ بہٕ چھَس دَپان کہِ مےٚ چھُ باسان زِ سارنٕے لُکَن چھُ الگ الگ سونٛچ، یُس نہٕ تِمَن غلط وَتہِ کُن برٛونٛہہ برٛونٛہہ پَکناوان چھُ سُہ زانٛہہ۔ خۄدایَس سۭتۍ یوٗتاہ أسۍ پَکو خۄدایَس سۭتۍ، تیوٗتاہ چھِ أسۍ حلیٖم بَنان۔ آ، یہِ چھِ جان ترقی۔ اگر تُہۍ خۄدایَس سۭتۍ ٹھیٖک پٔکِو، تہٕ تِہنٛز صحبتس منٛز وۄتلاوَن تۄہہِ أنٛدری دوٚیمٮ۪ن ہٕنٛدِ خٲطرٕ جان تہٕ زبر خیال۔ اگر نہٕ تُہۍ یہِ ہیٚچھِو ہیٚکِو، تہٕ تیٚلہِ ٲسۍتو کوٗتاہ تہِ گژھان چرچ، یا تُہۍ ٲسۍتو کوٗتاہ تہِ عملن پٮ۪ٹھ پکان، یا ٲسۍتو کۭژاہ شرکت دُعایہِ مجلسن منٛز کران، مگر تُہۍ روٗزِو توٚتی لوٗکن کٕٹھ کڑان۔ بہٕ وَنو تۄہہِ زِ بہٕ چھَس پانہٕ مذہبی لوٗکن چھۄکہٕ لد کٔرمٕژ، کیٛازِکہِ تِم ٲسۍ مذہبی، اما پوٚز یقیٖن اوسُکھ نہٕ۔ تہٕ یہِ چھِ اکھ بٔڑ بارٕ فرق۔ بہٕ وَنو تۄہہِ، پانہٕ مذہبی لوٗکو چھۄکہٕ لد ٲسٕس بہٕ کٔرمٕژ، کیٛازِکہِ تِم ٲسۍ مذہبی، اما پوٚز یقیٖن اوسُکھ نہٕ۔ تہٕ یِہوٚے فرق چھِ تِمن مذہبی لُکن منٛز تہٕ اَسہِ منٛز چھِ سٮ۪ٹھاہ فرق۔ آ، بِلکُل۔ ایرون پٮ۪ٹھ چھِ گوشینی لیکھان تہٕ زانُن چھُ یژھان زِ مذہب تہٕ آزٲدی منٛز کِتھ پٲٹھۍ ہٮ۪کو أسۍ توازن قٲیِم کٔرِتھ۔ بہٕ چھَس سونٛچان زِ یہِ چھِ دُنیا خٲطرٕ اکھ بٔڑ بارٕ ژینٕنۍ تہٕ جواب دِنس لایق کتھ۔ أسۍ کٲشراوو یہِ بیٚیہِ۔ مےٚ چھُ باسان بہتر روزِ زِ اتھ موضوعس پٮ۪ٹھ کرو أسۍ کتھ پگاہ، کیازکہِ دُنیاہس برونٛہہ کنہِ یۄس بٔڑ بارٕ ژینوٕنۍ چھِ آز، سۄ چھِ یہِ پاکیزگی سان زوٗن، نہ کہِ مذہبی بٔنِتھ۔ ژینوٕنۍ چھِ آز، سۄ چھِ یہِ پاکیزگی سان زوٗن، نہ کہِ مذہبی بٔنِتھ۔ اَوٕ کِنۍ کرو أسۍ پگاہ اتھ موضوعس پٮ۪ٹھ کتھ۔ خٲر، مےٚ چھِ وۄمید زِ تۄہہِ ٲسِو أزیُک پٲغام خۄش کوٚرمُت۔ اسہِ نِش چھِ تُہنٛدِ خٲطرٕ کانٛہہ نتہٕ کانٛہہ فٲیدٕ مند چیٖز۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔